اور یِتھے پٲٹھۍ چھُ مسلہٕ مسواک کرُن۔ بعض حضرات چھِ دپان، انسان ہیٚکہِ نہٕ عصر بعد مسواک کٔرِتھ کینٛہہ۔ انسان ہیٚکہِ برابر صبحن پٮ۪ٹھے برابر مغرب اذان تام مسواک کٔرِتھ، اکھ ثواب تہِ گژھِ نہٕ روزن منٛز کم۔ اس لیے کہ اجازت چھُ۔ بہٕ اوسُس ٲدۍ تہِ مسجد پاکس منٛز یہِ مسلہٕ بیان کران کہ اگر کانٛہہ انسان مسواک کرِ، کانٛہہ تہِ کراہت چھنہٕ تتٮ۪ن روزان۔ یُس یہِ مسلہٕ چھُ مشہوٗر کہ موسیٰ علیہ الصلوۃ والسلام، تِمن ہسا آیاو منع کرنہٕ، اور پتہٕ یُتھُے مسواک تِمو کوٚر، تِمن فرمو پروردگارن، 10 دۄہ تھٲیِو مزید تُہۍ روزدر، اور تمہِ بعد ییٖزیو اسہِ نِش کوہِ طور۔ تہٕ أڑۍ حضرات چھِ دلیل بناوان، اس لیے عصر بعد مسواک کرُن چھُ منع۔ تِمن حضراتن چھُ گُزٲرِش کہ یُس حضرت موسیٰ علیہ الصلوۃ والسلام سٕنٛز دلیل پیش چھِ یِوان کرنہٕ، سۄ ٲس شریعت موسوی علیہ الصلوۃ والسلام، اور أسۍ چھِ حضرت رسول اکرم صلی اللہ علیہ وسلم اُمتی، اس لیے بہرحال أسۍ چھِ نبی سٕنٛدِس شریعتس پٮ۪ٹھ عمل پیرا۔ اَسہِ چھُ ییٚمی شریعتُک مانُن، یَتھ شریعتس منٛز چھُ برابر مغربس تام روزدر روزنس یا مسواک کرنس اجازت۔ نہ سا بوٗ، سۄ چھِنہ پسند، حدیثس منٛز چھُ آمُت، مُشکہٕ کھۄتہٕ زیادٕ پسند چھُ پروردگارس۔ سۄ یۄس بوٗ پسند چھِ پروردگارس، سۄ چھَنہٕ ٲسہٕ، سۄ چھِ میادٕ منٛز سۄ بوٗ نیران۔ ییٚلہِ انسانس میادٕ خٲلی گژھان، اکھ بوٗ چھُ نیران میادٕ منٛز، تہٕ تٔتھۍ آو وننہٕ، یہِ چھُ پروردگارس مُشکہٕ کھۄتہٕ تہِ زیادٕ پسند۔ سۄ چھَنہٕ مسواک کرنہٕ سۭتۍ سۄ بوٗ زٲیِل گژھان کینٛہہ۔ تجربہٕ کٔرِو تُہۍ۔ تُہۍ کٔرِو تہٕ پریکٹِکلن وٕچھِو تُہۍ، ییٚمہِ ساتہٕ انسان مسواک کران، سۄ بوٗ یۄس میادٕچ آسان، سۄ چھَنہٕ ختم گژھان کینٛہہ۔ تَتہِ چھَنہٕ ہُہ بوٗ مُراد کہِ یۄس ٲسہٕ منٛز نیران چھِ۔ تَتہِ چھِ سۄ بوٗ مُراد یۄس انسانس میادٕ منٛز پھُٹان چھِ۔ سۄ چھِ پروردگارس روزدر سٕنٛز سۄ بوٗ پسند۔